تيبوچو حضرت مصعب بن عمیر رضی اللہ تعالی عنہ یہ سمجھاؤں خدا تہ ونا حضرت مصعب بن عمیر رضی اللہ تعالی عنہ ام سوس پن باب سب یوت محبت کرا ایز افیکشن یو تعلق اوس امس پنس اولاد سر امسن لباس اوس یوان تیار اوس گچان امسن لباس یو شام پٹ انناوان امسن باب سر دبان اوس اخا مصعب بن عمیر میون اولاد میون گبر میون ٹوٹ اور پت لاگے یت عربو کی یعنی مکو کی معمولی لباس یہ معمولی کپڑ امسن باب صوب اس انان کیا شامس اندر اس بہترین لباس کا اہتمام اعلی اقسام لباس جدید ترین انداز اندر اس سوان تیار کرنے یعنی قیمتی لباس مصعب بن عمیر سن لباس اس شام پہ یوان تیار اور سبنس مصعب بن عمیر لباس لاگے شام اس اوس سن لباس آسان پت لگت بعض مورخ لکھان اکہ لٹ اس لباس مصعب بن عمیر کرے استعمال دوم لٹ اوس پت مصعب بن عمیر سن لباس کران استعمال مگر لا تجد قوما يؤمنون بالله واليوم الاخر مگر مومن بھائی مان یم کتل بوخت یا رسول اللہ یم ناز آسن تمن لوکن سیت محبت وطن بہن یم دشمن آسن خدا اس رسول خدا اس رسول اللہ مصعب بن عمیر یم سات ایمان انان ام کور گنت دشمنی ہند اعلان ام سی پنس باب سرس رس نشم لباس ضرورت نشم چلن پراپرٹی تو وراثت ضرورت نہ روز وین میں سسک دلی محبت دلی تعلقات نروز ون میں چسی دلی حقیقت کیا اس وجہ چھو چھو دشمن خدا اس رسول خدا اس صلی اللہ علیہ وسلم میں نے ٹاٹھو تو میں نے عزیزو مصعب بن عمیر صبن کری حرخ تعلقات منقطع پنس باب سرس کیا اصول ہچنے رب العالمین کہ مسلمان مومنس ہکن تعلقات ہی تمس اس دشمن آس خدا اس رسول خدا اس رسول اس دشمن آس قرآن مقدس اس دشمن آس شریعت کن اصول امس سے ہکن مومن بائی مانس دوستانہ تعلقات ایسے امس ہکن اخ مومن مسلمان پنن راز بوید اس شناخت امس مومن مسلمان سے بیان کران حضرت رب العالمین اور میں نے ٹاٹھے ہوں میں نے عزیزوں اور یہ مصعب بن عمیر چھ سلرک احد کس میدان اس اندر یم سات شہادت نصیب کرنس رب العالمین پا
پتہٕ اوس نہٕ أمۍ سٕنٛدِس جِسمَس کَفَن تہِ برابر، سَرِ مُبارکَس کُن چھِ نِوان، پایے مُبارک چھِ نٔنی روزان، پایے مُبارکَس کُن چھِ نِوان، سَرِ مُبارک چھِ نٔنی روزان، اور اَمہِ پَتہٕ ہور واریاہ عشق رسول اکرم صلی اللہ علیہ وسلم، فرمُکھ صحابو یہِ چھا خبر یہِ کُس چھُ؟ یا چھُ سُے مُصعب بن عمیر، أمۍ سُنٛد لِباس شامہٕ پٮ۪ٹھ تَیار گٔژھِتھ کٔرۍزیو اوس یہِ، یُس مُشک مُصعب بن عمیر مَتھان اوس، پَتہٕ نیرِ ہے کُنہِ بازار کِنۍ، مورِخو لیوٗکھ دۄہ وادن اوس تَتھ بازارَس اَندر مُصعب بن عمیر سُنٛد اَمہِ مُشکُک مُظٲہِر یِوان دۄہ وادن، مگر اصوٗل اصوٗل اپنو حضرت مُصعب بن عمیر رضی اللہ تعالیٰ، اَمہِ پَتہٕ ہور عشق رسول اکرم صلی اللہ علیہ وسلم، فرموکھ آز چھُ یِہوے مُصعب بن عمیر ییٚمِس نہٕ آز یَتھ موقعس پٮ۪ٹھ اَتھ جِسمَس کَفَن تہِ نصیٖب چھُنہٕ، مگر اصوٗلن سۭتۍ کوٚر نہٕ کَمپرومایز مُصعب بن عمیر صٲبن، لا تجد قوم يؤمنون بالله واليوم الآخر يوادون من حاد الله ورسوله، أزيا رسول الله مؤمن لبوني نتو مسلمان لبوني نتو سو مسلمان يمس مودت يمس وطن بهن يمس دوستانا تعلقات آسن تمن سيت یِم دُشمن آسن خۄدایَس تہٕ رسول خۄداے سٕنٛز، آز چھُ دُنیا کہِ حقیٖر مفاد حٲصِل کرنہٕ خٲطرٕ، دُنیاہُک یہِ حقیٖر اغراض حٲصِل کرنہٕ خٲطرٕ چھُ مُسلمانو شریعت مُشرٲومٕژ، اور تعلقات چھِ تِمن سۭتۍ یِم دُشمن چھِ خۄدایَس تہٕ رسول خۄدایَس۔